کِہیٖنۍ تہِ نہٕ. اَسہِ دوٚپ اگر یہِ دٔہمہِ تانۍ اورٕ یورٕ پَرِ یِمَن روزِ أچھَن منٛز گاش. اَمہِ موٗجوٗب ترٛایے اَسہِ یِم ٹرٛسٹَس منٛز. یِمو دوٚپ ٹرٛسٹ والیو دیُت اَسہِ بروسَن دوٚپُکھ أسۍ ہَسا تُہۍ ترٛٲوِن یَتٕتۍ أسۍ دِمو کھٮ۪ن چٮ۪ن لاگَتھ أسۍ ترٛاووکھ یہِ. تِمو اوس أمِس کُنٛزرٕ کوٚرمُت اٮ۪ڈمِشَن, کُنٛزرٕ اوسَس کوٚرمُت اٮ۪ڈمِشَن, مگر یِمو کیٛازِ ترٛوو یہِ کُنُے زوٚنُے. یِمو کیٛازِ ترٛٲے پانٛژھ لٔڑکہٕ أکِس جایہِ, پانہٕ بیٖٹھ بیٚکِس جایہِ. یہِ چھِنہ سونٛچہِ لایق کَتھ, خبر تِمو تۄہہِ کَتھ کٔرِتھ مورمُت چھا, سُہ زیرِ چوب مورمُت چھُکھا. بَس أسۍ چھِ وَنان صرف یہِ دوس, مےٚ دِیِو اِنصاف, مےٚ کیٛازِ مورُکھ بوے. یِمو کِتھ کٔنۍ مور مےٚ؟ 16 سالہ بانڈی پورہ کا ایک یتیم بچہ جس کو اپنی فیملی غریبی کی وجہ سے یتیم ٹرسٹ میں اس کا داخلہ کرواتی ہے, لیکن 14 تاریخ کو وہ اچانک لاپتہ ہو جاتا ہے. کل دیر رات گئے اس کی لاش ٹنگمرگ کنزر کے ایک پارک میں مل جاتی ہے. لواکینوں کا کہنا ہے کہ اس کا قتل بڑی بے دردی کے ساتھ کیا گیا. اللہ تعالیٰ سے دعا کرتے کہ اس بھائی کو جنت الفردوس عطا کرے اور ان کے فیملی والوں کو صبر جمیل عطا کرے. دیجیے کسی نیکسٹ ویڈیو تک اجازت, تب تک اللہ حافظ.